پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمِس ویڈیو لیکچرس منٛز کرے اسہِ کتھ واکھس پٮ۪ٹھ، یُس زن کٲشِر شعرٕ زٲژ چھِ۔ تہٕ آز کرو أسۍ بیٚیِس أکِس صنفہِ پٮ۪ٹھ کتھ، بیٚیِس أکِس کٲشِر شعرٕ زٲژ پٮ۪ٹھ کتھ۔ مگر امہِ برونٛہہ یژھٕ بہٕ تۄہہِ ونُن زِ ییٚمہِ ساتن أسۍ کتھ چھِ کران 14مہِ صدی ہٕنٛز، 14مہِ صدی منٛز ؤتھۍ کٔشیٖرِ منٛز زٕ بہلہِ پایہِ شٲعر، اکھ لل دٮ۪د تہٕ بیٛاکھ شیخ العالم۔ یِم ٲسۍ پانہٕ ؤنۍ ہم عصر، یعنی کنٹمپریری، اکی صدی ہٕنٛدۍ شٲعر۔ تہٕ لل دٮ۪د یِم زن شعر لیٖکھۍ، تِم لیٖکھۍ تِم واکھس منٛز، تہٕ ییٚمہِ ساتن أسۍ شیخ العالم رحمتہ اللہ علیہ سٕنٛز کتھ کران چھِ، تِمو لیٖکھۍ تِم شلوکن منٛز، یعنی شرُکِس منٛز۔ تہٕ یہِ شرُک کیٛاہ گوٚو؟ آز چھُ سون موضوع یی، أسۍ کرو مۄختصرن اتھ پٮ۪ٹھ کتھ زِ شرُک صنف چھِ کیٛاہ دراصل، یہِ شعرٕ زٲژ چھِ کیٛاہ۔ یُس زن شرُک چھِ، شرُک چھِ سنسکرت زبٲنۍ ہٕنٛدۍ شلوک لفظٕچ بگڑیمٕژ صوٗرت۔ یعنی دراصل چھِ سنسکرت زبٲنۍ منٛز اتھ شلوک ونان، سنسکرت زبٲنۍ منٛز ٲسۍ شلوک یِوان وننہٕ۔ تہٕ امہِ برٛونٛہِم یِم زن شٲعر چھِ، اگر أسۍ وٕچھو، تِم ٲسۍ شلوکٕے استعمال کران سنسکرت زبٲنۍ منٛز۔ تہٕ پتہٕ بگڑے امِچ حالت تہٕ اتھ آو پتہٕ وننہٕ شرُکۍ۔ تہٕ گوٚو، شرُکۍ چھِ سنسکرت زبٲنۍ ہٕنٛد شلوکٕچ لفظٕچ بگڑیمٕژ صوٗرت۔ تہٕ امیُک انتخاب چھُ کٲشِر شٲعری ہٕنٛدِ باپتھ مشہوٗر روحٲنی بُزرگ حضرت شیخ نوٗر الدیٖن ریشی رحمتہ اللہ علیہن کوٚرمُت۔ تہٕ یاد چھِ تھاوُن زِ کٲشِر زبٲنۍ منٛز لیوٗکھ کلام شیخ العالم رحمتہ اللہ علیہن، تہٕ تٔمۍ کتھ صوٗرژ منٛز لیوٗکھ تٔمۍ، تٔمۍ کتھ شعرٕ زٲژ منٛز لیوٗکھ، تہٕ تٔمۍ لیوٗکھ شلوکن منٛز، یعنی شرُکِس منٛز۔ تٔمۍ کٔرۍ پنٕنۍ تجرُبہٕ أتھۍ صنفہِ منٛز پیش، یعنی شرُکِس منٛز پیش۔ شرُکِس منٛز چھِ ژورٕ پٮ۪ٹھٕ ٲٹھ مصرٕ آسان۔ ییٚتٮ۪تھ یژھٕ بہٕ پننٮ۪ن بوزن والٮ۪ن تہٕ وٕچھن والٮ۪ن، یِم زن سٲنۍ ناظریٖن تہٕ سامعیٖن چھِ، تِمن یژھٕ بہٕ ونُن زِ ییٚتٮ۪تھ ووٚن مےٚ شرُکِس منٛز چھِ ژورٕ پٮ۪ٹھٕ ٲٹھ مصرٕ آسان، یا پٔتمِس لیکچرس منٛز ووٚن مےٚ زِ یِم زن واکھ چھِ، تتھ تہِ چھِ آسان ژورٕ پٮ۪ٹھٕ ٲٹھ۔ مگر ییٚمیُک تعداد چھُنہٕ مُشخص کینٛہہ، یِم ہٮ۪کن ژور تہِ ٲسِتھ، یِم ہٮ۪کن ٲٹھ تہِ ٲسِتھ، یِم ہٮ۪کن 12 تہِ ٲسِتھ، یِم ہٮ۪کن 16 تہِ ٲسِتھ۔ گوٚو، اتھ منٛز چھُنہٕ یہِ مُشخص آمُت کِہیٖنۍ۔ یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، یُس زن امیُک یہِ شعر چھُ آسان، شعرس منٛز چھِنہٕ اتھ قٲفیِچ پابنٛدی کِہیٖنۍ۔ یہِ ہیٚکہِ گۄڈٕنِکِس، دوٚیمِس تہٕ ژوٗرمِس منٛز ٲسِتھ، یہِ ہیٚکہِ گۄڈٕنِکِس، دوٚیمِس تہٕ پوٗنٛژمِس، شیٚیمِس منٛز ٲسِتھ، یہِ ہیٚکہِ گۄڈٕنِکِس، دوٚیمِس، ترٛیٚیمِس تہٕ ژوٗرمِس منٛز تہِ ٲسِتھ۔ گوٚو، یِتھ پٲٹھۍ اتھ قٲفیہ پابنٛدی چھَنہٕ کینٛہہ، یِتھَے پٲٹھۍ چھَنہٕ شعرن ہٕنٛز، مصرن ہٕنٛز پابنٛدی تہِ کِہیٖنۍ۔ یِم مصرٕ ہٮ۪کن ژور تہِ ٲسِتھ، یِم ہٮ۪کن شےٚ تہِ ٲسِتھ، یِم ہٮ۪کن ٲٹھ تہِ ٲسِتھ، یِم ہٮ۪کن 12 تہِ ٲسِتھ، یا اَمہِ علاوٕ تہِ ہٮ۪کن ٲسِتھ۔ شیخ شرُکٮ۪ن ہُنٛد یُس زن مِزاز چھُ، سُہ چھُ واضحانہ۔ بہٕ گوس بیٚیہِ اَکہِ پھِرِ تۄہہِ وَنُن، ییٚمہِ ساتہٕ أسۍ لل دٮ۪دِ ہٕنٛز کَتھ چھِ کَران، لل دٮ۪د چھِ پَنُن ذٲتی دٲخلی انداز وَنان زِ پانہٕ کیٛاہ چھِ محسوٗس کَران، سُہ چھُ تٔتھۍ پٮ۪ٹھ کَتھ کَران، پَنُن تجرُبہٕ باوان۔ مگر ییٚمہِ ساتہٕ أسۍ شیخ العالم رحمتہ اللہ سُنٛد کَتھ چھِ کَران، شیخ العالم چھُ واضحانہ، یہِ چھُ ایڈریس کَران۔ ییٚمہِ ساتہٕ تٔمۍ کَتھ کانٛہہ کٔرمٕژ، یہِ چھُ تَتھ منٛز ایڈریس کَران، یہِ چھُنہٕ پَنُن ذٲتی تجرُبہٕ وَنان کینٛہہ۔ وۄنۍ گوٚو، واکھس مُقابلہٕ چھِ شرُکٮ۪ن منٛز موضوٗعن ہٕنٛز رنگا رنگی۔ واکھس منٛز چھُنہٕ سُہ رنگا رنگی کینٛہہ یُس اَسہِ شرُکٮ۪ن منٛز لبنہٕ چھُ یِوان۔ واریاہن شیخ شرُکٮ۪ن منٛز چھُ فنی تھزر تہِ موجوٗد۔ ییٚمہِ ساتہٕ أسۍ وٕچھو، حضرت شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ یُس اوس، أمِس علاوٕ تہِ کریو کینٛژھو شٲعرو کوٗشِش زِ أسۍ لیکھو شرُکۍ، مگر تھٮ۪کَن لایق کارنامہٕ آو نہٕ کٲنٛسہِ ہٕنٛدِ دٔسۍ بعمل، یعنی کٕہٕنۍ تہِ ہیوٚک نہٕ تیُتھ شرُک لیکھِتھ کینٛہہ، یِم اَسہِ شیخ العالم رحمتہ اللہ لیکھمٕتۍ ٲسۍ۔ مِثالہِ پٲٹھۍ اگر أسۍ یہِ اکھ شرُک وٕچھو، اتھ منٛز چھُ شیخ العالم رحمتہ اللہ ونان، کُنٮ۪رے بوزکھ کُنہِ نو روزکھ، أمۍ کُنٮ۪رن دیُت کوٗتاہ جلاو، عقل تہٕ فِکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو۔ گوٚو، ییٚتٮ۪تھ چھِ أسۍ وٕچھان زِ اکھ میسیج اکھ، اکھ ایڈریس اکھ چھِ لوٗکن سمجھاوان، کتھ کران کوٗشِش زِ سمجھاونٕچ۔ چوٗنٛکہِ شیخ العالم سٕنٛدِس کلامس چھِ أسۍ کٲشُر قرآن ونان۔ لُکھ چھِ یژھِ تہٕ پژھِ سان شیخ العالم سٕنٛدِس کلامس کٲشُر قرآن ونان۔ قرآنٕکۍ یِم زن آیہِ چھِ، تِم چھِ اللہ تعالیٰ ہن اَسہِ پٮ۪ٹھ ؤنۍمٕتۍ، اَسہِ فرمٲومٕتۍ، تہٕ أمۍ چھُ کٲشُر ترجمہٕ تہِ تِمن پننٮ۪ن شعرن منٛز کوٚرمُت۔ تہٕ ییٚمہِ ساتہٕ أسۍ أمۍ سٕنٛدۍ شعر چھِ پران، چھِ باسان سیوٚد زِ یہِ ہسا چھُ قرآن کٮ۪ن آین کٲشُر ترجمہٕ آمُت کرنہٕ۔ تہٕ اَمہِ علاوٕ یژھٕ بہٕ کینٛہہ کتھٕ تۄہہِ مزیٖد وننہِ اتھ موضوعس مُتعلق زِ شیخ العالمن ییٚمہِ ساتہٕ أمۍ سٕنٛدۍ یِم بٲتھ یِم ؤنۍ تہٕ یِمن أسۍ شرُکۍ چھِ ونان، تہٕ أمۍ سُنٛد پرٛٮ۪تھ کانٛہہ بٲتھ یا پرٛٮ۪تھ کانٛہہ شرُک چھُ فِکری لحاظہٕ اکھ مسلہٕ پیش کران۔ تٔمۍ چھےٚ کینٛہہ زیچھِ نظمہٕ تہِ اَمہِ علاوٕ لیچھمٕژ، یِمن منٛز اگر أسۍ وٕچھو، گۄنٛگل نامہٕ چھِ، منصوٗر نامہٕ چھِ، یا تِتھۍ مےٚ وَر دِتَن دیو چھِ خاص کر قابلِ ذِکر یِمو منٛز یِوان ماننہٕ۔ شرٛیکھ شرٛوکۍ چھِ اَکہِ پاسہٕ اَسہِ وحدانیتٕکۍ زٲوۍ جار پیش کران تہٕ بیٚیہِ پاسہٕ دۄہ دِشچہِ زندگی ہٕنٛدٮ۪ن عام پزرن ہٕنٛز باوتھ کران۔ اگر أسۍ شیخ شُکٮ۪ن منٛز اگر أسۍ وٕچھو، تیٚلہِ چھِ، یا للہٕ واکھن ہٕنٛز اگر أسۍ وٕچھو، تیٚلہِ چھِ وَنان، یوٚدوَے شیخ شُکٮ۪ن منٛز للہٕ واکھن ہٕنٛز اجمٲلی کیفیت چھِنہٕ، مگر موضوعی نوِرٕ تہٕ بٔنرٕ رٔنٛگۍ چھِ شیخ شُکۍ واریاہ طرح دار۔ شیخ شُکٮ۪ن ہُنٛد فلسفُک مرکزی تصور چھِ وحدانیت، یُس اَکہِ پاسہٕ أنٛدۍ پٔکۍ دیٖدن چیٖزن منٛز ٹاکارٕ چھُ، یُس أسۍ وٕچھان چھِ پانس أنٛدۍ پٔکۍ۔ مثال کے طور پر شیخ العالم چھُ أکِس جایہِ وَنان، "خۄداے چھُے اَکُے تہٕ ناو چھُس لچھا، ذِکرِ روٚس اکھ کچھا مو، وُمرِ وِنٛدُن اَکُے پچھا، رِزقہٕ روٚس کانٛہہ مچھا مو۔" گوٚو شیخ العالم یتھ شعرس منٛز تہِ زن چھِ باضٲبطہٕ پٲٹھۍ عقلہِ ہُنٛد سرحد سمجھاوان انسانس زِ کُنہِ رٲے بوزکھ، کُنہِ رو روزکھ، امہِ کُنرن دیُت کوٗتاہ جلال، عقل تہٕ فکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھ ہیوٚک سُہ دٔریاو۔ کُنٮ۪ر زانس تہٕ سرنس منٛز ہیٚکہِ انسان پنٕنۍ انفرٲدی وجوٗدٕکۍ انتشار نِش نجات لٔبِتھ تہٕ زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ مسلہٕ حل کٔرِتھ۔ تیٚلہِ ژلنس زوٗنٕکۍ ارسر تہٕ مرنُک پھرٛٹھ، اگر سُہ کُنٮ۪ر پرزناوِ۔ حضرت شیخ رحمتہ اللہ علیہ چھُ پرٛٮ۪تھ رنگس تہٕ روٗپس پتہٕ کنہِ موتٕچ تقریب کٲری محسوٗس کران، تہٕ اوے چھُ پھِرِ پھِرِ موتٕکۍ خوفناک تصوُر وۄتلاوان۔ مگر امیُک منطقی نتیٖجہٕ چھِنہٕ زندگی نِش قرار، بلکہِ کرٛیچھر تہٕ عذاب ژٲلِتھ پرٛٮ۪تھ ساتہٕ نیک عملہِ منٛز آوُر روزنُک ضروٗرت۔ شیخ شُکٮ۪ن ہٕنٛدۍ ییٚمہِ ساتہٕ أسۍ کتھ چھِ کران، شیخ شُکٮ۪ن ہٕنٛدۍ شیبہ چھِنہٕ للہٕ واکھن ہٕنٛدۍ پٲٹھۍ غٲر معروف تہٕ عقٲیِل چیٖزن ہُنٛد تصوُر وۄتلاوان، بلکہِ عام دۄہ دُش کٮ۪ن أنٛدۍ پٔکۍ چیٖزن ہُنٛد۔ شیخ العالم چھُ دراصل گام گام پھیوٗرمُت تہٕ پانہٕ وُچھمُت تہٕ محسوٗس کوٚرمُت۔ توے چھِ یِمن چیٖزن ہٕنٛز تشبیہن تہٕ استعارن منٛز ورتٲومٕتۍ، یِم شعرس منٛز یتھ غٲر معموٗلی اہمیت چھِ پراوان۔ گوٚو، ییٚتٮ۪تھ چھِ کَتھ تھاوٕنۍ یاد، شیخ العالم چوٗنٛکہِ سُہ اوس کمپاس، اگر أسۍ وٕچھو، سٲرسٕے علاقَس پھیوٗرمُت، تٔمۍ ٲسۍ مُختٔلِف تجرُبات کٔرمٕتۍ تہٕ پنٛنٮ۪ن شعرَن منٛز چھِ تِم استعارو تہٕ تشبیہو رٔنٛگۍ تِم چیٖز ورتٲومٕتۍ، سُہ دیہٲتی زندگی ہٕنٛدۍ تِم حالات ورتٲومٕتۍ، ییٚمہِ سۭتۍ اَسہِ میلان چھِ۔ گوٚو، یِتھ پٲٹھۍ چھِ تٔمۍ سٕنٛدۍ شیبہ دیہٲتی زندگی تہٕ خاص کٔرِتھ کٲم کارَس سۭتۍ واٹھ تھٲوِتھ یِم زَن لوٗکھ کٲم کار چھِ کَران، تِم چھِ أمۍ استعمال کٔرمٕتۍ۔ تہٕ بیٚیہِ چھِ خاص طور پر شیخ العالمَس کلامَس منٛز أسۍ ریاکارَن تہٕ مکارَن پٮ۪ٹھ طنز آمُت کرنہٕ۔ أمۍ چھِ واریاہ شُرکۍ تِم تہِ ؤنۍمٕتۍ، یِم زَن طنزٕچ چھِ زبردست یِوان طنز کرنہٕ۔ یہِ طنز کٔمۍ چھُ یِمَن پٮ۪ٹھ کوٚرمُت؟ چوٗنٛکہِ تَتھ وقتَس منٛز اگر أسۍ وٕچھان چھِ، عام لوٗکَن اوس یِوان یِم ملہٕ، یِم پیٖر، یِم بٔڑۍ بٔڑۍ ٲسۍ آسان، یِم جاگیرداری نظام اوس تَتھ وقتَس منٛز، تہٕ یِمَن ٲسۍ لوٗٹان، تہٕ أمۍ چھِ پنٛنہِ شٲعری منٛز زبردست تَتھ پٮ۪ٹھ طنز کوٚرمُت تہٕ بَڑٕ خوٗبصوٗرت طریٖقَس منٛز بوومُت۔ مِثالہِ، ملا وٕچھِو موٗچھی کھٮ۪وان، ہاکَس دَپان یہِ چھی کَچھ، بٲکِر کھٮ۪وان، ڈٲکِر ترٛاوان، مٔشیٖدٮ۪ن دَپان ییٚتہِ چھی یَچھ۔ گوٚو، یِتھ پٲٹھۍ تھوٚو اَسہِ یاد زِ یُس زَن شیخ العالم رحمتہ اللہ علیہ چھِ، أمۍ سٕنٛزِ شٲعری منٛز اوس بٲگیانہ تصوُر تہِ۔ تہٕ اگر أسۍ وٕچھو، ییٚمہِ ساتہٕ أسۍ ہِسٹری ووٚن چھُ دِوان، اَسہِ چھُ نَنان زِ یُس یہِ بٲگیانہ شُرکۍ أمۍ لٲگۍ وَنٕنۍ کینٛہہ، یِمَن مَلَن باقیَن یِمَن خلاف، تَمہِ ساتہٕ چھِ جاگیردار یُس زَن سِسٹَم اوس تَتھ خلاف، تہٕ یہِ آو باضٲبطہٕ پٲٹھۍ نظر بنٛد تہِ کرنہٕ۔ چوٗنٛکہِ اگر أسۍ ہِسٹری پَران چھِ، اَسہِ چھِ نَنان زِ ییٚمہِ ساتہٕ سُلطان علی شاہُن دور اوس، قریٖباً اوس تٔمۍ سُنٛد دور 1417 پٮ۪ٹھ 1422 تام۔ تہٕ جون راج چھِ لیکھان پنٛنہِ راج ترنگی منٛز زِ اَمہِ واقعُک ذِکِر کران زِ مُسلمانَن ہُنٛد ساروی کھۄتہٕ بوٚڑ گۄر یُس زَن وۄستاد اوس، أمِس مُلا نوٗر الدیٖن، یعنی نوٗر الدیٖن ریشی رحمتہ اللہ علیہ شیخ العالم اوس، سُہ آو تَمہِ وقتہٕ بٲغی زٲنِتھ نظر بنٛد کرنہٕ۔ تہٕ یہِ اوس شیخ العالم رحمتہ اللہ سُنٛد بُلند مرتبہٕ تہٕ لوٗکَن منٛز تٔمۍ سُنٛد احترام زِ اگر أسۍ وٕچھو، حضرت سید، یُس زَن میٖر محمد ہمدانی ہیوٗ بُزرگ آو تٔمِس سمکھنہِ۔ تہٕ یُتُے یوت نہٕ کینٛہہ، بلکہِ چھِ تۄہہِ یہِ کَتھ تہِ تھاوٕنۍ یاد زِ أمِس ٲس باضٲبطہٕ پٲٹھۍ مُلاقات، ییٚمِس حضرت سید سمنانی رحمتہ اللہ سۭتۍ اوس أمِس وۄتھُن بِہُن، تہٕ تِمَن سۭتۍ تہِ اوس یہِ مذہبی معاملَن پٮ۪ٹھ بحث کران۔ شیخ العالم پھیوٗر کٔشیٖرِ سٲرسٕے، أمِس چھِ مُختٔلِف ژاٹھ تہِ، أمۍ سٕنٛدۍ آستان چھِ مُختٔلِف جایَن۔ اگر تُہۍ وٕچھِو، بابا نصیر الدیٖن چھِ ژرارِ شریٖف، بابا بام الدیٖن چھِ بُمزوٗ، شیخ زین الدیٖن چھِ عیشمُقامَس منٛز، یُس زَن آستان چھِ، سُہ تہِ چھُ أمۍ سُنٛد ژاٹھ روٗدمُت۔ ناردیٖن چھِ، یُس زَن وٕترہٮ۪ل چھِ، شمہٕ بی بی چھِ، یُس زَن پُشکر چھِ، بہت بی بی چھِ، یُس زَن زُلسہِ چھِ، سنٛگی گنَے چھِ، یُس زَن دربہٕ گامہٕ چھِ، شنٛگہٕ بی بی چھِ، یُس زَن ژرارِ شریٖف چھِ۔ تہٕ کینٛژن گامن منٛز چھِ تٔمۍ زیادٕ کالس قیام کوٚرمُت، یتھ منٛز کایمو یُس زَن وٕچھو، گۄپھِ منٛز چھِ تٔمۍ واریاہ ٹایم گُزورمُت، 12 ؤری قریٖب۔ تہٕ یِتھَے پٲٹھۍ چھِ شیخ العالم سٕنٛز زندگی، یُس زَن أمۍ پَنُن ذٲتی تجرُبہٕ کوٚر، تٔمۍ چھِ أمۍ استعارن تہٕ بیٚیہِ تشبیہن منٛز استعمال کٔرمٕتۍ، مگر پَنٕنۍ راے چھِنہٕ دِوان کِہیٖنۍ۔ یہِ چھُ سُے پٲغام واتناوان یُس اللہ تعالیٰ ہن اَسہِ تام واتنومُت چھُ۔ بہرحال چھِ مےٚ ژۄٹٮ۪ن لفظن منٛز وَنٕنۍ کَتھ زِ شرُکۍ یِم زَن چھِ، یِم چھِ سنسکرت زبٲنۍ منٛز ٲسۍ یِوان شلوک وَننہٕ تہٕ شیخ العالمن ووٚن یہِ شرُکۍ۔ تہٕ شرُکۍ چھِ اَکھ ایڈرَس یِوان، اَکھ میسیج اَکھ یِوان اَسہِ تام واتناونہٕ۔ بیٚیہِ کَرٕ بہٕ اَتھ مۄختصر لفظن منٛز اَتھ یاد کَرُن، اَتھ ریکیپچُلیشن کَرٕنۍ۔ شرُکۍ چھِ سنسکرت زبٲنۍ ہٕنٛز شلوک لفظٕچ بِگڑیمٕژ صوٗرت۔ اَمیُک انتخاب چھُ کٲشِر شٲعری ہٕنٛدِ باپتھ مشہوٗر روحٲنی بُزرگ حضرت شیخ نوٗر الدیٖن ریشین رحمتہ اللہ علیہ ہن کوٚرمُت۔ تٔمۍ کٔرۍ پننہِ تجرُبہٕ أتھۍ صنفہِ منٛز پیش، یعنی شٲعری تجرُبہٕ کٔرۍ أمۍ۔ پَنٕنۍ ذٲتی کَتھ ؤنۍ نہٕ أمۍ کینٛہہ، أمۍ کٔرۍ تجرُبہٕ اَتھ شٲعری منٛز، طبع آزمٲیی یَتھ أسۍ وَنان چھِ اُردو پٲٹھۍ۔ شرُکِس منٛز تہِ چھِ ژور پٮ۪ٹھ ٲٹھ مِصرٕ آسان۔ مےٚ ووٚن بیٚیہِ یَژھٕ یہِ وَنُن زِ یِم ہٮ۪کَن اَمہِ زیادٕ تہِ ٲسِتھ، 12 تہِ ٲسِتھ، 16 تہِ ٲسِتھ۔ شیخ شرُکٮ۪ن ہُنٛد مِزاج چھُ وٲضحانہ، یعنی یہِ چھُ ایڈرَس کران لوٗکَن۔ وۄنۍ گوٚو، واکھس مُقابل چھِ شرُکٮ۪ن منٛز موضوٗعن ہٕنٛز رنگا رنگی۔ واریاہَن شیخ شرُکٮ۪ن منٛز چھِ فنی تھزر تہِ موجوٗد۔ حضرت شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ علاوٕ تہِ کٔر کٲنٛسہِ کٲنٛسہِ شٲعرن شرُکۍ لیکھنٕچ کوٗشِش، مگر تھٮ۪کُن لایق کارنامہٕ آو نہٕ کٲنٛسہِ ہٕنٛدِ دٔسۍ بعمل۔ کانٛہہ ہیوٚک نہٕ کٔرِتھ۔ مثال پٲٹھۍ اکھ شرُک وٕچھو أمۍ سُنٛد، کُنہِ رَے بوزکھ کُنہِ نوٚو روزکھ، أمۍ کُنرَن دیُت کوٗتاہ جلاو، عقل تہٕ فِکر تور کوٚت سوزکھ، کٔمۍ مالہِ چٮ۪تھُک سُہ دٔریاو۔ اَمہِ علاوٕ تہِ چھِ أمۍ سٕنٛدۍ واریاہ شرُکۍ، اگر تُہۍ وٕچھِو، صبحُ پھوٗلتے رات گٔے آدھا، اَتہِ کیٛاہ روٗدُکھ رادا دِتھ، بانگ تہٕ صلوات کر مالہِ آدا، جنتس نِنیو نادا دِتھ۔ یا یوتُے نہٕ کینٛہہ، بلکہِ اَمہِ علاوٕ تہِ چھِ واریاہ، علما پوٚروو وفقِ ہوسٕے، ژھلس چھُو زاگان أکِس اکھ، کیٛاہ چھُو گُمان أسۍ چھِ خاصٕے، تتہِ نو مۄکلیو ساسہٕ منٛز اکھ۔ یا پٲرۍ پٲرۍ لگہٕ ہا تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھِ جٲری، کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تس کُن وۄمیدوار آسن سٲری۔ ییٚمہِ شعرٕ سۭتۍ چھُ یہِ باس تہِ میلان زِ کٲشرِ زبٲنۍ ہُنٛد گۄڈٕنیُک نعت گو چھُ شیخ العالم، ییٚمہِ ساتہٕ یہِ ونان چھُ پٲرۍ پٲرۍ لگہٕ ہا تس پیغمبرس۔ یا اَمہِ علاوٕ اگر تُہۍ وٕچھِو، یتھ واوہ حالے ژونٛگ کُس زالے، تِلہٕ کنہِ زالٮ۪س علم تہٕ دیٖن، پر کتھ ترٲوِتھ سُہ کتھ پالے، سورُے علم چھُس الف لام میٖم۔ بہرحال، یِم چھِ واریاہ تہٕ یِم شرُکۍ گژھن پرٕنۍ تہٕ یِمو منٛز چھِ اکھ میسیج اکھ، یُس زن سانہِ باپتھ واریاہ ضروٗری چھِ۔ یِم گژھن پانہٕ تہِ پرٕنۍ تہٕ شُرۍ تہِ پرناوٕنۍ۔ یہِ ٲس أزِچ زان سٲنۍ شرُکِس مُتعلق، یُس زن آیندٕ سون ویٖڈیو لیکچر آسہِ، تتھ منٛز کرو أسۍ بیٚیہِ صنفہِ پٮ۪ٹھ کتھ۔ مگر سۭتۍ وٮ۪ژھ بہٕ یہِ تہِ کرٕ، اکھ لیکچر اکھ بناوو أسۍ الگ، یتھ منٛز أسۍ تقابلی مُقابلہٕ کرو لل دٮ۪د تہٕ شیخ العالمس تہٕ بیٚیہِ یُس زن واکھ تہٕ شرُکۍ چھِ، یِمن ہٕنٛز وٕچھو أسۍ کیٛاہ بیٚنیر تہٕ کیٛاہ ہِشر چھِ یِمن پانہٕ ؤنۍ۔ سُہ آسہِ اکھ الگ ویٖڈیو لیکچر اکھ۔ أزکِس لیکچرس منٛز گوٚو یُتھُے، بیٛاکھ اکھ ویٖڈیو لیکچر ہٮ۪تھ گژھِ تۄہہِ سۭتۍ جلد مُلاقات۔ چینل کٔرِو سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن، یُتھ یِنہٕ والہِ ویٖڈیوٕچ تۄہہِ گۄڈَے شیٚچھ یی۔ مےٚ دِیِو اِجازت نٔیِس ویٖڈیو لیکچرس تام، توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔